السلام علیکم، جماعتِ دوم اردو۔ تہٕ راتھ پَرے اَسہِ، تُہۍ کٔرِو سا، بَچو، تُہۍ کٔرِو سا پیج نمبر 2626۔ تہٕ راتھ پَرے اَسہِ زبر، زبر۔ تہٕ زبر چھُ آسان حرفَس پٮ۪ٹھ کَنۍ۔ تہٕ راتھ یِژ گرِ پَرے الف بے زبر اب، الف بے زبر، دال رے زبر در، رے سیٖن زبر رس۔ تہٕ الف چھُ شرارتی حروٗف، یَتھ وَنان چھِ أسۍ، اَتھ سۭتۍ چھُنہٕ رَلان۔ الف چھُ یہِ الف، دال، رے، سیٖن، یِم ییٚتہِ چھُ دال، یِم چھِ تِم حرف یا واو، یِم چھِ تِم حرف یِم نہٕ بیٚکِس حرفَس چھِ دِوان پانَس سۭتۍ رَلنہٕ کینٛہہ، یِم چھِنہٕ دِوان حرفَن پانَس سۭتۍ رَلنہٕ کینٛہہ، یِمَن چھِ وَنان شرارتی حروٗف۔ تہٕ اب، در، رس، دس، بدن، وقت، درد، گرد، گاف زبر گا، رے دال رد، گرد، برتن، گردن، برکت، حرکت۔ آز چھُ پَرُن زیٖر۔ یہِ زیٖر چھُ آسان حرفَس بۄنہٕ کَنۍ۔ حرفَس ہُہ اوس آسان پٮ۪ٹھ کَنۍ زبر، تہٕ زیٖر کَتَس چھِ آسان؟ بۄنہٕ کَنۍ۔ یِتھ کَنۍ وٕچھو أسۍ دال، دال لام زیٖر دِل، دال زیٖر دِ، لام دِل، دال زیٖر نوٗن دِن، دال زیٖر قاف دِک، دال لام زیٖر دِل، دال نوٗن زیٖر دِن، دال قاف زیٖر دِک۔ تہٕ یہِ دال چھُ، یہِ چھُنہٕ دِوان پانَس سۭتۍ رَلنہٕ، بیٚکِس لفظَس چھُنہٕ دِوان پانَس سۭتۍ رَلنہٕ کینٛہہ۔ پانہٕ چھُ رَلان، مگر بیٚکِس چھُنہٕ دِوان رَلنہٕ۔ پانہٕ چھُ رَلان کٕمَن سۭتۍ؟ حرفَن سۭتۍ، مگر بیٚیَن حرفَن چھُنہٕ پانَس سۭتۍ دِوان رَلنہٕ کِہیٖنۍ۔ یہِ دال لام زیٖر دِل، دال نوٗن زیٖر دِن، دِک، نِب۔ اگر یِتھ کٔنۍ وٕچھو أسۍ، اگر أسۍ یِتھ کٔنۍ لیکھو، اگر تُہۍ تھٲیِو نظر ییٚمہِ جایہِ، اگر یِتھ کٔنۍ لیکھو أسۍ، یہِ کیٛاہ گوٚو؟ نوٗن، یہِ کیٛاہ گوٚو؟ نَب، چھُنہ؟ نوٗن بے زبر نَب۔ اگر یہِ ترٛاوو نوٗن بے زیٖر نِب، نَب، یِتھ کٔنۍ نِب، یہِ کیٛاہ گوٚو؟ مےٚ، میٖم زیٖر مےٚ، لام الف، لام الف زبر لا، مِلا۔ یہِ کیٛاہ گوٚو؟ ہِ، چھُنہ ہِ؟ اَتھ چھُنہ ہیَس کیٛاہ چھُ تَل؟ زیٖر۔ تیٚلہِ کیٛاہ گوٚو؟ زیٖر، ہے زیٖر ہِ، رے نوٗن زبر، رے نوٗن زبر نا، رَن۔ ییٚتہِ کیٛاہ گوٚو؟ ہِرَن، ہِ رَن، ہِ، ہِرَن، دِ، یا، دِ۔ یہِ گوٚو نا دِ؟ یِتھ کٔنۍ اگر زبر آسہِ، اَتھ نیران اَ آواز، تہٕ اگر زیٖر آسہِ، تَتھ نیرِ اِ آواز، ہہ؟ اَ تہٕ اِ۔ یہِ گوٚو، اگر دالَس چھُ زیٖر تَل، تیٚلہِ کیٛاہ گوٚو؟ دِ، یا۔ چھُنہ لیکھِتھ؟ کہِ۔ یہِ چھُنہ کہِ؟ کِف زیٖر کہِ، یے الف یا، کِیا، کِتاب، کِسان، کِسان، کِتاب، کِسان، چِڑیا، چِڑیا، چیٖم ڈے زیٖر چِڑ، یے الف یا، چِڑیا، گِلاس، چِڑیا، گِلاس، دِل، دِن، دِک، نِب، مِلا، ہِرن، دِیا، کِیا، کِتاب، کِسان، چِڑیا، گِلاس۔ ییٚمہِ جایہِ چھُ مےٚ تھوٚومُت لیکھِتھ دِل، دِن، دِک، نِب، مِلا، ہِرن، دِیا، کِیا، کِتاب، کِسان، چِڑیا، گِلاس۔ بیٚیہِ دِمو یَتھ، پَرو أسۍ دِل۔ یہِ کیٛاہ گوٚو؟ شاباش۔ دِن۔ شاباش۔ یہِ کیٛاہ گوٚو؟ دِک۔ نِب۔ یہِ کیٛاہ گوٚو؟ شاباش۔ مِلا۔ ہِرن۔ شاباش۔ دِیا۔ کِیا۔ کِتاب۔ کِسان۔ چِڑیا۔ گِلاس۔ گِلاس کُس کُس حرف چھُ گِلاس؟ اگر گِلاس، یِتھ کٔنۍ وٕچھو گِلاس، گِلاس کُس کُس حرف چھُ؟ گِلاس، یہِ چھُ گِلاس۔ اَکھ چھُ گاف زیٖر گہِ، بیٚیہِ چھُ لام، الف تہٕ سیٖن، ییٚتہِ گوٚو گِلاس۔ چھا ٹھیٖک؟ شاباش۔ یہِ لیکھزیو کاپی پٮ۪ٹھ تہٕ کٔرزیو یاد، ہہ؟